وبركاته. الحمد لله وكفى، الصلاة والسلام على عباده الذين اصطفى، أما بعد. يقول الله تبارك وتعالى في القرآن الكريم بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. اللهم صل على محمد النبي الأمي. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. يا مقلب القلوب ثبت قلوبنا على طاعتك. يا مقلب القلوب ثبت قلوبنا على دينك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. يا معلم آدم وإبراهيم علمنا. يا معلم آدم وإبراهيم علمنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا وإخواننا من النار. اللهم أجرنا من النار. اللهم أجرنا من النار. اللهم أجرنا من النار. اللهم إنا نسألك الجنة. اللهم إنا نسألك الجنة. اللهم إنا نسألك الجنة. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الحاضرين منا والغائبين، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وأصحابه وأزواجه وذرياته ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. آغازس اندر تمام قسمٕچ تعریفات، تہلیلات، تسبیحات، عظمت تہٕ کبریٲیی، زندگی ہٕنٛدٮ۪ن تمام مراحلن اندر اللہ وحدہ لا شریکس حق تہٕ زیبا۔ درود و سلام ٲسِن تمام انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ، بالخصوص نبی آخر الزمان جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ اللہ تعالیٰ ہس منٛگو پروردگار کٔرِن ییٚتٮ۪ن سون جمع سپدُن پننہِ دربار قبول۔ اللہ تعالیٰ کٔرِن یتھ مجلس اندر زیادٕ زیادٕ پنُن اخلاص عطا۔ اور اللہ تعالیٰ ہس منٛگو یہِ کینٛژھا ییٚتٮ۪ن رُت پرو، منٛگو، ونو، اللہ تعالیٰ کٔرِن سُہ پننہِ دربار قبول۔ چونکہ کینٛہہ گزٲرِشات کرٕ بہٕ، اُمید تھاوو یِم کینٛژھا ییٚتٮ۪ن مُسلمان تشریف آور چھِ، یِم کٔرِن بغور سماعت۔ یتھ کتھِ سۭتۍ میانہِ اتفاق آسہِ، تتھ پٮ۪ٹھ کرو عمل کرنٕچ کوٗشش۔ یتھ سۭتۍ اختلاف آسہِ، فردوہ الی اللہ والرسول، سُہ اختلاف نِمو اللہ تعالیٰ ہس کُن بیٚیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ اسہِ چھُ معلوم، یُس زن رمضان المبارک پتھ کُن درٛاو، یتھ زن ونان چھِ شہر نزول القرآن، یتھ رٮ۪تس اندر اللہ تعالیٰ ہن قرآن کریمُک نزول کوٚر۔ اور یہِ قرآن کریم یُس زن اسہِ برونٛہہ کنہِ 30 سپارن پٮ۪ٹھ مشتمل چھُ، یتھ اندر زن 114 سورہ مبارکہ چھِ۔ ترتیب لحاظ چھُ گۄڈٕنیتھ سورۃ الفاتحہ اور ٲخری سورہ مبارک چھُ سورۃ الناس۔ اور علی الاختلاف 6660 آیات بینات۔ قرآن کریمس اندر یۄس زن گۄڈٕنیتھ آیت بینات نٲزِل گٔے، تِم چھِ سورۃ العلق، تِم آیات بینات، یہِ چھُ اَسہِ سارنٕے معلوم۔ اور آخری کۄس آیت گٔے نٲزِل، اتھ پٮ۪ٹھ چھُ علماءن درمیان اختلاف۔ مفسرین کرامو چھِ مختلف اقوال بیان کٔرمٕتۍ، مگر اکثر چھِ گٔمٕتۍ یتھ آیتس کُن، واتقوا یوما ترجعون فیہ الی اللہ ثم توفی کل نفس ما کسبت وهم لا یظلمون۔ سورۃ البقرہ اندر یہِ آیہ مبارک۔ مگر یِم زن سورہ چھِ، کمپلیٹ سورہ، سورۃ الفاتحہ یُس زن کمپلیٹ گوٚو نٲزِل، کمپلیٹ سورہ نٲزِل گژھنٕکۍ اعتبار چھُ لاسٹس گوٚمُت کمپلیٹ سورہ نٲزِل، سُہ گوٚو سورۃ النصر۔ اذا جاء نصر اللہ والفتح، یُس زن ہجرت برونٛہہ گوٚو نٲزِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اسہِ چھُ معلوم، یِم آیات بینات، یِم سورہ مبارک ہجرت برونٛٹھ نٲزِل گٔے، تِمن چھِ أسۍ ونان مکی سورہ یا مکی آیات۔ یِم زن ہجرت پتہٕ سورہ مبارک نٲزِل گٔے آیات، تِمن چھِ أسۍ ونان کیٛاہ؟ مدنی سورہ یا مدنی آیات۔ یہِ چھُ سُہ سورہ مبارک یتھ کُن اشارٕ کوٚر اللہ تعالیٰ ہن جناب محمد رسول اللہ، اذا جاء نصر اللہ والفتح، ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد مدد یی، بیٚیہِ ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد فتح یی، یا رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ اتھ منٛز چھِ زٕ الفاظ، اکھ گوٚو نصر، نصر چھِ أسۍ ونان مددس، بیٛاکھ گٔے فتح۔ اذا جاء نصر اللہ والفتح، اکھ اللہ تعالیٰ سُنٛد مدد، بیٚیہِ اللہ تعالیٰ سٕنٛز کیٛاہ؟ فتح۔ علماء مفسرین چھِ کران بیان، دپان اگر کٲنٛسہِ انسانس کانٛہہ منزل آسہِ حٲصِل کرُن، کانٛہہ مقصد آسہِ أمِس حٲصِل کرُن، اتھ منزلس، اتھ مقصدس اندر یِم زن أمۍ سٕنٛدۍ ہیلپنگ ہینڈ چھِ بنان، أمِس مدد چھِ، تتھ چھِ أسۍ ونان نصر۔ ییٚلہِ پتہٕ یہِ انسان منزل چھُ پار کران، مقصد چھُ حٲصِل کران، تتھ پیوٚو ناو کیٛاہ؟ فتح۔ نصر چھِ فتحس تام بکار۔ فتح ییٚمہِ ساتہٕ گٔے، سُہ گوٚو فتح مکہ، یتھ کُن اشارٕ کوٚر پروردگارن جناب محمد رسول اللہ، اذا جاء نصر اللہ والفتح۔ 8 ہجری اندر گوٚو فتح مکہ۔ 8 ہجری اندر گوٚو فتح مکہ۔ ییٚمہِ ساتہٕ یہِ سورہ مبارک نٲزِل گوٚو، رسول اللہ صلی اللہ علیہ وسلم سُنٛد پِتُر بوے عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما، أمِس ٲسۍ ونان حبر الامہ، اوس أمِس لقب، تِکیازِ أمِس متعلق اوس لۄکچارسٕے اندر دعا کوٚرمُت رسول اللہ، پروردگارا، أمِس دِزِ دیٖنُک سمجھ، بیٚیہِ دِزِ أمِس قرآن کریٖمُک علم۔ اور سُہ دعا کوٚر قبول ابن عباس رضی اللہ تعالیٰ سٕنٛدِس حقس اندر پروردگارن۔ لۄکٹُے اوس، ییٚمہِ ساتہٕ یہِ مسائلن اوس جواب دِوان۔ لۄکٹُے اوس، ییٚمہِ ساتہٕ یہِ فتوا اوس دِوان۔ لۄکٹُے اوس، ییٚمہِ ساتہٕ یہِ قرآنِ کریٖم چہِ آیتہِ اوس تفسیٖر کران۔ امیر المؤمنین سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ۔ یہِ مجلس چھِ یِوان انعقاد امہِ موٗجوٗب کرنہٕ تاکہِ سٲنِس علمس گژھِ ہُرٮ۪ر، تاکہِ سٲنِس ایمانس اندر گژھِ اضافہٕ، تاکہِ اللہ تعالیٰ کرِ سٲنۍ گۄناہ معاف۔ امیر المؤمنینس گٔے شکایت۔ دٔپِس، نہ حض، ژٕ کتھ چھُے یہِ لۄکُٹ بچہِ دۄہے سۭتۍ؟ لۄکُٹ بچہِ مراد کُس؟ ابن عباس رضی اللہ تعالیٰ عنہ۔ یہِ حض چھُ لۄکُٹ، یہِ کیازِ چھُ سۭتۍ تُلان؟ حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن دوٚپُس، دوٚپنس، یارا، ژےٚ چھے پَیی بہٕ کیازِ چھُسے یہِ سۭتۍ؟ تِکیازِ أمِس اوس علمی مقام، أمۍ سٕنٛدِس سیٖنس اندر اوس قرآنِ پاک، یہِ اوس علمی دلائل دِوان، یہِ اوس مسائلن جواب دِوان۔ اور بعضے ہیٚکہِ استادس ہیٚکہِ نہٕ بعضے مسلٕچ پتہ ٲسِتھ، طالب علمس ہیٚکہِ کیٛاہ ٲسِتھ؟ پتہ۔ اکھ موقعہٕ ووت ییٚمہِ ساتہٕ یہِ سورہ مبارک نٲزِل گوٚو، سورۃ النصر۔ کبار صحابہ أنۍ بُلٲیِتھ عمر فاروق رضی اللہ تعالیٰ عنہ۔ بذٲتی چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہس یِمن صحابہن ونُن یہِ، اشارٕ دیُن یہِ، بہٕ کیازِ چھُسن یہِ گوٚبُر پانس سۭتۍ تُلان۔ دوٚپنکھ، تَلہ ؤنِو مےٚ، یہِ سوٗرٕ کیازِ گوٚو نٲزِل؟ اذا جاء نصر اللہ والفتح۔ پنُن پنُن اجتہاد، پنُن پنُن علم، وفوق کل ذی علم علیم۔ أکِس عٲلمس پٮ۪ٹھ چھُ بیٛاکھ عٲلم آسان۔ اکھ صحابی ووت، دوٚپنس، اسہِ حض کٔر نصرت تہٕ فتح پروردگارن عطا، اوے حض گوٚو یہِ سورہ مبارک نٲزِل۔ تِکیازِ ییٚمہِ ساتہٕ أسۍ برونٛٹھ کُن چھِ پران، فسبح بحمد ربک واستغفر، تُہۍ پٔرِو، تسبیح کٔرِو بیان، حمد کٔرِو بیان پرور۔ بیٛاکھ صحابی ووٚتھُس، دوٚپنس، نہ حض، اسہِ پزِ زیادٕ زیادٕ تسبیح بیان کرٕنۍ، اوے گوٚو یہِ سورہ مبارک نٲزِل۔ دِژ صحابہ مختلف آرا۔ وۄنۍ پھِر چہرے مبارک عمر فاروق رضی اللہ تعالیٰ عنہن کٔمِس کُن؟ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ دوٚپنس، گوٚبرا، تَلہ وۄنۍ یہِ کیازِ چھُ نٲزِل گوٚمُت؟ دوٚپنس، یہِ حض گوٚو امہِ موٗجوٗب نٲزِل، وۄنۍ چھُ تشریف نیُن اسہِ نِش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور راجح تہٕ بہترین تفسیر شان نزول کوٚر بیان حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ بہرحال، ونٕنۍ چھِ مےٚ یہِ کتھ، فتح مکہ کوٚروٕ عطا پروردگارن یا رسول اللہ، اسلام کوٚرنو غٲلب، تۄہہِ دِتنو سٹیج، تۄہہِ دِتنو ریسپیکٹ، تۄہہِ دِتنو عروج، تۄہہِ دِژنو بلندی، تۄہہِ دِتنو مقام۔ مگر یِم دٔپِو، بس، اسہِ کوٚر قلعہٕ فتح، فسبح بحمد ربک واستغفر۔ امہِ پتہٕ تہِ روٗزیو تسبیح بیان کران، امہِ پتہٕ تہِ روٗزیو استغفار بیان کران، امہِ پتہٕ تہِ روٗزیو عبادات بیان ادا کران، امہِ پتہٕ تہِ روٗزیو اللہ تعالیٰ ہس کُن توبہٕ کران، یا رسول اللہ۔ میون اشارٕ چھُ رمضان المبارک۔ انسان ما دپہِ، بس مےٚ ہسا کوٚر کمپلیٹ پنٕنۍ عبادت۔ نہ، فتح مکہ پتہٕ تہِ کٔرۍزیو عبادت، فتح مکہ پتہٕ تہِ کٔرۍزیو توبہٕ، فتح مکہ پتہٕ تہِ کٔرۍزیو تسبیح، فتح مکہ پتہٕ تہِ مٔنٛگزیو پننٮ۪ن گۄناہن مغفرت۔ فرمویو یِمن یا رسول اللہ صلی اللہ علیہ وسلم۔ علامہ ابن تیمیہ رحمۃ اللہ علیہ، ییٚمِس زن لقب اوس کیٛاہ؟ شیخ الاسلام، شیخ الاسلام۔ اور یہِ شیخ الاسلام چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ سرٹیفکیٹ میلان۔ یِم ٲسۍ کائناتس اندر صحاباو پتہٕ، تابعینو پتہٕ واریاہ کم تِم علماء یِمن شیخ الاسلامٕچ ڈگری۔ اور یہِ چھنہٕ ہوٚتٮ۪ن بازرٕ مٔلۍ یِوان کینٛہہ، یا چھُ یہِ کارڈ یِوان بناونہٕ، راٹھا ژٕ گوٚوُکھ شیخ الاسلام۔ سون چھُ سہل، اگر معموٗلی کانٛہہ خطیب چھُ آسان، تٔمِس چھُ القاب آسان دۄن ورقن لیکھِتھ، فضیلت الشیخ الحاج القبلہ علامہ مولانا، پتہ نہیں کیٛاہ کیٛاہ چھُ آسان برونٛٹھ کِنۍ لیکھِتھ۔ مگر ڈِزٲرٕو ٲسۍ کران یِتھی علماء، شیخ الاسلام علامہ ابن تیمیہ۔ شیخ الاسلام گوٚو اسلامُک عالم، اسلامُک بُزرگ۔ یہِ اوس یِوان کانٛہہ رُت کارنام انجام دِنہٕ پتہٕ کٲنٛسہِ لقب۔ یہِ آو دِنہٕ شیخ الاسلام مجدد الدعوہ محمد بن عبد الوہاب رحمۃ اللہ علیہ۔ تٔمِس کیٛازِ آو دِنہٕ؟ یِم چھِ نۄقطہٕ یاد تھاوٕنۍ۔ ییٚمہِ ساتہٕ عربس اندر حالات اوس یہِ، کُلٮ۪ن، کنٮ۪ن ٲسۍ یِوان سجدٕ کرنہٕ، ظلم و زیادتی ٲس، شرک اوس، بدعات ٲسۍ، خرافات ٲسۍ، انہِ گوٚٹُے انہِ گوٚٹ اوس۔ ژونٛگ ہٮ۪تھ آو جناب محمد رسول اللہ۔ کٔڑِن تِم کتہِ؟ من الظلمات الی النور۔ تمہِ انہِ گٹہِ اندر کٔڑِن، بدعاتو اندر کٔڑِن تہٕ ہٲونکھ سنتن ہٕنٛز، شرک اندر کٔڑِن تہٕ ہٲونکھ کمِچ وتھ؟ توحیدٕچ وتھ۔ یہاں تک کہ اسلام ہسا گوٚو ژۄپٲرۍ اندو تتہِ پھٔہلیو۔ کینٛہہ ٹائم گُزریو، درٛاے محمد رسول اللہ۔ گٔے کینٛہہ وقت درٛاو، بیٚیہِ وٲتۍ عرب کتھ حالتس اندر؟ تٔتھۍ بت پرستی پٮ۪ٹھ، تٔتھۍ شرکس پٮ۪ٹھ، تِمنٕے بدعاتن تہٕ خرافاتن پٮ۪ٹھ۔ وۄنۍ کیٛاہ کرِ؟ کھڑا گوٚو یہِ اُمت چھِ، بالخصوص مملکت سعودی عربیہ، مرہون منت شیخ الاسلام محمد بن عبد الوہاب رحمۃ اللہ علیہ۔ اور الحمدللہ، پرٛٮ۪تھ کُنہِ مدرسس اندر، پرٛٮ۪تھ کُنہِ کلاسس اندر ییٚمہِ ساتہٕ عقیدٕچ کتھ چھِ وۄتھان، سرفہرستس اندر چھِ کتاب یِوان برونٛٹھ کُن، کتاب التوحید، ثلاثۃ الاصول، کشف الشبہات، المسائل الجاہلیہ۔ یِم کتاب چھِ یِوان برونٛٹھ کُن، یِمن زن رائٹر چھُ شیخ الاسلام محمد بن عبد الوہاب رحمۃ اللہ علیہ، ییٚمِس زن کینٛہہ نام نہاد بدبخت انسان گٔے یہِ تہِ ونان رحمۃ اللہ علیہ بجائے لعنت اللہ علیہ، نعوذ باللہ من غضب اللہ۔ تِمن پٮ۪ٹھ چھِ علیہم من اللہ ما یستحقون۔ یِم زن امہِ قٕسمٕکۍ القاب چھِ دِوان، یہِ تِم ڈِزٲرٕو چھِ کران رۄب سٕنٛدِ طرفہٕ، تِمن طرفہٕ چھُ تی، تِہنٛدِ خٲطرٕ چھُ۔ أمۍ کیٛاہ کوٚر تیوٗت زِ أمِس آو وننہٕ شیخ الاسلام؟ کتاب التوحید لیچھِن، توحیدُک کوٚرُن پرچار، آل سعودس سۭتۍ رلٲوُن اتھٕ۔ دوٚپُن، "ژےٚ چھُے پاور تہٕ مےٚ چھُ علم، ژےٚ چھُے پاور تہٕ مےٚ چھُ، مےٚ سادٮ۪کھ نہ، مےٚ سادٮ۪کھ نہ۔" اور اوے گوٚو ییٚمہِ اُمتُک وٕنکیٚنُک امام جرح و تعدیل شیخ ربیع بن ہادی المدخلی حفظہ اللہ ورعاہ، سُہ گوٚو وننہٕ خٲطرٕ تیار۔ دوٚپُن، اگر نہٕ دعوت آسہِ ہے شیخ الاسلام سٕنٛز کتہِ؟ سعودی عربیہس اندر، وٕنہِ تہِ آسن لُکھ کُلٮ۪ن تہٕ کنٮ۪ن سجدٕ کران۔ أمِس آو اَمہِ موٗجوٗب وننہٕ کیٛاہ شیخ، أمۍ دیُت کارنامہٕ انجام، بیٚیہِ کٔرٕن دعوت زِندٕ کۄس؟ رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1۔ نمبر 2، فاتح قادیان، ابو الوفا، شیر پنجاب، فخر العلماء، ابو الوفا ثناء اللہ امرتسری رحمت اللہ علیہ رحمۃ واسعہ۔ أمِس تہِ ٲسۍ ونان شیخ ال، کیٛازِ؟ أمۍ کوٚر کیٛاہ؟ ڈِفیٖٹ دِژٕن، شکست دِژٕن۔ عقلی دلائلو سۭتۍ تہِ تہٕ نقلی دلائلو سۭتۍ تہِ۔ کٔمِس؟ غلام محمد قادیانیس۔ أمِس آو بُتھِ ٹائٹل دونہٕ شیخ الاسلام ثناء اللہ امرتسری۔ یِتھے کٔنۍ چھُ شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ أمِس کیٛازِ آو دِنہٕ؟ امام بخاری رحمۃ اللہ علیہ اوس استاد شیخ علی بن مدینی رحمۃ اللہ علیہ۔ کُس اوسُس استاد؟ شیخ علی بن مدینی رحمۃ اللہ علیہ۔ سُہ چھُ کران بیان، دپان اسلامٕچ ریپوٹیشن، اسلامٕچ غلبہٕ، یہِ ہسا تھوٚو دۄیو انسانو زِندٕ۔ دوٚیمٮ۪ن الفاظن اندر، اسلامُک یُس زن عزت چھُ، اسلامُک یُس زن یہِ ولول تہٕ دباو چھُ، یہِ تھوٚو دۄیو شخصو کیٛاہ؟ زِندٕ۔ نعوذ باللہ، نتہٕ ہسا گٔیا اسلام مغلوب۔ حالانکہ سون چھُ ایمان تہٕ عقیدٕ، یہِ چھُ حدیث، اسلام روزِ غٲلب ہمیشہِ، مغلوب گژھِ نہٕ۔ دپان نمبر 1، ییٚمہِ ساتہٕ فتنہ ارتداد ووٚتھ، ییٚمہِ ساتہٕ وفات کٔر رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ٲسۍ کینٛہہ انسان، تِمو دوٚپ شاید اوس اسلام اوٚتسٕے تام، یوٚتس تام موجود ٲسۍ رسول اللہ، یعنی تِم گٔیے وۄنۍ واپس۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ گوٚو کھڑا، کیٛاہ ووٚنُن؟ من كان يعبد محمدا فإن محمدا قد مات۔ یُس عبادت اوسوٕ کران محمد رسول اللہ، یُس عبادت اوسوٕ کران کٔمۍ سٕنٛز؟ رسول اللہ۔ یاد تھٲیِو، وفات کٔر رسول اللہ۔ ومن كان يعبد الله، یُس عبادت چھُو کران کٔمۍ سٕنٛز؟ فإن الله حي لا۔ یہِ ولول انگیز، حیرت انگیز، بلیغ تہٕ فصیح تقریر کوٚر ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہٕ واپس آیہِ مسلمان۔ واپس آیہِ، یعنی فتنہ ارتداد گوٚو ییٚمہِ ساتہٕ مرتد گژھنُک کیٛاہ گوٚو؟ فتنہٕ۔ کٲفر چھُنہٕ مرتد آسان، بلکہ یُس زن اسلام اپنٲیِتھ پتہٕ بیٚیہِ کُنہِ مذہبس کُن گژھِ، سُے گوٚو کیٛاہ؟ مرتد۔ آیہِ واپس۔ علی بن مدینی رحمۃ اللہ علیہ کران بیان، نمبر 2 شخص گوٚو امام اہل السنہ امام احمد بن حنبل رحمۃ اللہ، ییٚمہِ ساتہٕ کُس فتنہٕ ووت؟ خلقِ قرآن۔ مگر علماء دپان ترٛیٚیِم شخص تہِ چھُ، سُہ گوٚو شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ علماءن سۭتۍ تھٲیِو رشتہٕ مضبوٗط، علماءن نِش وۄتھِو، علماءن نِش بِہِو، علماءن ہُنٛد بوٗزِو۔ آز چھُ اکھ فتنہٕ، مسلمان نوجوان یِوان علماءن نِش کیٛاہ کرنہٕ؟ دوٗر یِوان کرنہٕ۔ گاہے یِوان نہٕ ہے، یِم ہسا چھِ اختلاف تُلان، نعوذ باللہ۔ اگر کٲنٛسہِ ووٚن رفع الیدین کرُن چھُ سنت ہے، یہِ نہ سا أنۍزیون جمعہ دۄہ، یہِ نہ سا أنۍزیون نہٕ تقریر کرنہِ، یہِ حظ چھُ ییٚتہِ فتنہٕ تُلان، نعوذ باللہ۔ اگر کٲنٛسہِ ووٚن رفع الیدین چھُ کرُن سنت سۭتۍ ثٲبت، یہِ نہ سا أنۍزیون۔ اَسہِ أنۍزیون سُہ یُس زن کیٛاہ دَپہِ، ہُہ تہِ چھُ صحیح تہٕ یہِ تہِ چھُ صحیح، ہُہ شرک کرن وول تہِ صحیح، یہِ توحید اپناون وول تہِ، ہُہ بدعت کرن وول تہِ صحیح، یہِ سنت اپناون وول تہِ۔ یُس دَپہِ کیٛاہ، أسۍ حظ چھِ سٲری مسلمان، یُس یہِ کرِ تٔمِس تہِ مبارک، نعوذ باللہ۔ نہ، یہِ چھُنہٕ نبوی طریٖق، نہ چھُ یہِ منہج سلفن زانٛہہ ایٚکسیپٹ۔ البتہ وننس چھُ طریٖق، دعوتس چھُ طریٖق، یُس بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ، یہِ چھُ کران بیان، یِم چیٖز تھاوو أسۍ یاد انشاءاللہ۔ چونکہ شیخ الاسلام علامہ ابن تیمیہ 621 ہجری اندر چھِ یِم تولد سپدان۔ 621 ہجری اندر چھِ یِم تولد سپدان تہٕ 728 ہجری اندر چھِ یِہنٛز کیٛاہ گژھان؟ وفات گژھان۔ کٔمِس؟ علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ 621 ہجری، 728 ہجری۔ اور أمِس کیٛاہ اوس لقب؟ شیخ ال، کیٛازِ اوسُس لقب؟ دپان أمۍ ہسا کٔر زیادٕ کٲم، یِمو زن اختلاف تُل، یِمو زن قلم تُل، یِمو زن زبان تُل کتھ پٮ۪ٹھ؟ اکھ گوٚو توحید الوہیہ نہ، توحید ربوبیہ نہ، یِمو زن قلم تہٕ زبان تُج کتھ پٮ۪ٹھ؟ توحید اسماء و صفات۔ اشاعرہ ٲسۍ، معتزلہ ٲسۍ، قرامطہ ٲسۍ، یِمو کیٛاہ کرے کٲم؟ زیادٕ پہن کرے یِمو اٹیک اللہ تعالیٰ سٕنٛدٮ۪ن اسماء و صفات۔ اور یہِ اوس تیوٗتاہ علمس اندر گہرٲیی تھاوان۔ حنفی علماء گٔے وننہٕ خٲطرٕ تیار۔ علامہ ابن تیمیہ، یہِ اوس استاد۔ علامہ ابن القیم، یہِ اوسُس سٹوڈنٹ۔ یہِ اوسُس۔ حنفی علماء گٔے یہِ وننہٕ خٲطرٕ تیار، یِم ہسا چھِ کائناتس اندر زٕ ولی، علامہ ابن تیمیہ تہٕ علامہ ابن القیم رحمہم اللہ۔ یِم ہسا چھِ کائناتس اندر کیٛاہ؟ زٕ ولی۔ اور یہِ تہِ چھُ آمُت وننہٕ، اگر امام ابن تیمیہ شیخ الاسلام نہیں ہے، پھر ہمیں معلوم ہی نہیں ہے کہ شیخ الاسلام کون ہے۔ اگر نہٕ شیخ الاسلام کٔمِس ونو، ابن تیمیہس ونو، تیٚلہِ چھَنہٕ اَسہِ پَیی شیخ الاسلام کُس چھُ۔ کوٗتاہ اوسُس علم؟ واسطیہ چھُ قبیلہ، یِمنٕے ووٚتھ مسلہٕ، یِمنٕے ووٚتھ مسلہٕ، یِم آیہِ مسلہٕ جواب ژھانٛڈنہِ۔ کٔمِس نِش؟ علماء نِش۔ علامہ ابن تیمیہ رحمہ اللہ۔ ییٚتہِ ییٚلہِ مسلہٕ جواب چھُ آسان ژھانٛڈُن، ییٚتہِ چھِ سٔرٕچ کران۔ پتہٕ چھُ سُہ ہورُک روزان، نہ چھُ روزان یورُک۔ پتہٕ چھُ برونٛٹھ کُن فاروٲرڈ کران۔ لہذا علماء چھِ زانان مسلٕچ نوعیت کیٛاہ چھُ، مسلُک حل کیٛاہ چھُ۔ مگر افسوس تہٕ المیہ چھُ یہِ، یۄس جماعت منہج سلفٕچ پابندی کرن واجِنۍ چھِ، یۄس جماعت دعوے دار چھِ منہج، تِمٕے نوجوان چھِ نعوذ باللہ علماءن بجائے تِمن انسانن پتہٕ لٔگمٕتۍ، یِمن زن نہٕ زیادٕ چھُ علمس کُن آسان رجحان۔ تِم چھِ تِہنٛزے مجالس زیادٕ اٹینڈ کران، تِہنٛزے مجالس زیادٕ اٹینڈ کران۔ پتہٕ پیٚتن تِمن ژور گام دوٗر یُن۔ اتہِ حض چھُ فلٲنۍ صٲب، بہٕ حض واتو اوٚتن۔ ییٚتٮ۪ن چھُ وٕنکٮ۪ن اجتماع، الحمدللہ۔ گۄڈٕنیتھ اوس سون عزیز طالب علم کیٛاہ سریر احمد سلفی صٲب، اللہ تعالیٰ کٔرنَس حفاظت، واریاہ بہتریٖن انداز اندر کوٚرُن ییٚتٮ۪ن بیان۔ تَمہِ پتہٕ یہِ عزیز طالب علم، أمۍ کوٚر واریاہ بہتریٖن انداز اندر بیان۔ بہٕ ٹوٹے پھوٹے الفاظن اندر کینٛہہ بیان کران، اَمہِ پتہٕ یوتن مہمان سون۔ مہمان سون، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد گوٚژھ حساس سان بوزُن، بالخصوص ییٚمہِ ساتہٕ علماءن ہٕنٛز کیٛاہ آسہِ؟ جماعت آسہِ۔ ییٚمہِ ساتہٕ علماءن ہٕنٛز جماعت آسہِ۔ واسطی آے نفری کیٛاہ، اَسہِ حض اوس مسلہٕ، اَسہِ دیٖتو اَتھ کیٛاہ؟ جواب۔ یِمن اوس کینٛہہ عقیٖدُک مسلہٕ۔ جواب دیُت علامہ ابن تیمیہ رحمہ اللہ۔ اور جواب دیُتُن تیُتھ، تتھ پیوٚو کِتاب، سۄ بنے کِتاب، تتھ پیوٚو ناو عقیٖدے واسطیہ۔ تتھ پیوٚو ناوٕے عقیٖدے واسطیہ۔ یاد گوٚژھ تھاوُن، علماءن سۭتۍ گوٚژھ جان پہچان تھاوٕنۍ، علماءن برونٛٹھ کنہِ گوٚژھ آدابِ تلمذ تتھ کرُن۔ اور أمۍ سٕنٛزٕے چھِ مشہوٗر فتاوا شیخ الاسلام علامہ ابن تیمیہ، یَس زَن وۄنۍ اردوَس اندر تہِ ترجمہٕ گوٚو مختصرس۔ فتاوا شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ یہِ چھُ دپان، اسباب المغفرہ، کم اسباب چھِ، کم سورسز چھِ، کم چیٖز چھِ یِمو ذٔریعہٕ اَسہِ پروردگار کیٛاہ کرِ؟ مغفرت۔ رمضانس تھٲے اَسہِ روزٕ رۄب سٕنٛدِ رضا خٲطرٕ، بیٚیہِ پننٮ۪ن گۄناہن کیٛاہ کرنہٕ خٲطرٕ؟ یوٚتن آیہِ أسۍ وٕنکٮ۪ن کینٛہہ زاننہٕ خٲطرٕ، بیٚیہِ پننٮ۪ن کیٛاہ گۄناہن مغفرت ژھانڈنہٕ خٲطرٕ۔ پروردگار کٔرِن سٲنۍ گۄناہ معاف۔ یہِ چھُ کران بیان علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ دپان قرآن و سنتس اندر چھِ 10 چیٖز میلان۔ قرآن و سنتس اندر چھِ 10 چیٖز میلان، 10 اسباب میلان کمِکۍ؟ مغفرتٕکۍ۔ قرآن و سنتس اندر چھِ 10 اسباب میلان کمِکۍ؟ مغفرتٕکۍ۔ اور مےٚ چھُ تمہِ منٛز صرف اکھ سبب بیان کرُن۔ تمہِ منٛز چھُ اکھ سبب، یہِ چھُ کران بیان الاستغفار۔ الاستغفار۔ الاستغفار کیٛاہ گوٚو؟ اللہ تعالیٰ ہس مغفرت طلب کرُن۔ اکھ چھِ أسۍ تسبیح پران، سبحان اللہ، الحمدللہ، اللہ اکبر، یۄس زن نماز پٔرِتھ چھِ أسۍ ادا پران، یا چھِ أسۍ سبحان اللہ والحمدللہ ولا الہ الا اللہ واللہ، یہِ تسبیح چھِ أسۍ پران۔ بیٚیہِ چھِ أسۍ کران کیٛاہ؟ استغفار، یعنی اللہ تعالیٰ ہس کیٛاہ منٛگان؟ گۄناہن مغفرت۔ وٕچھ، یاد تھٲیزیو کتھ، أمۍ سٕے شیخ الاسلامس آو سوال، تہٕ پتہٕ وٕچھِو بہتریٖن جواب کیٛاہ دیُت۔ یہِ چھُ علمی نۄقطہٕ۔ دٔپِس، ژٕ وَن سا اَسہِ، استغفار چھا افضل کِنہٕ تسبیح چھا افضل؟ اتھ چھےٚ نا پانہٕ ؤنۍ فرق؟ اکھ چھِ أسۍ تسبیح پران، سُہ گوٚو الگ، تمیُک حُکم تہِ چھُ، تتھ تہِ چھِ فضیلت۔ بیٚیہِ چھِ أسۍ رۄبس کُن کیٛاہ کران؟ استغفار۔ دوٚپُس، أيهما أنفع للعبد، الاستغفار أم التسبيح؟ بندٕ سٕنٛدِ خٲطرٕ کُس چھُ افضل؟ استغفار چھا کِنہٕ تسبیح چھِ؟ بہرحال سوال چھُ، اگر مےٚ یِژھ کانٛہہ سوال کرِ، بہٕ وَنس نعوذ باللہ اورٕ یورُک جواب۔ پتہٕ وٕچھِو جواب کیٛاہ ووٚن شیخ الاسلامن، تہٕ أتھی چھِ ننان أمِس منٛز کۭژاہ چھِ علمٕچ کیٛاہ ٲسمٕژ؟ بصارت ٲسمٕژ تہٕ بصیرت ٲسمٕژ۔ فأجاب، إذا كان الثوب نقيا، دوٚپنکھ ییٚمہِ ساتہٕ پلو نوٚو آسہِ، ییٚمہِ ساتہٕ پلو کیٛاہ آسہِ؟ صاف تہٕ شفاف آسہِ۔ فالبخور وماء الورد أنفع، تیٚلہِ چھِ اتھ نٔیِس پلوس مُشُک ملُن، بیٚیہِ چھُس گۄلاب آب چھکُن۔ ییٚلہِ پلو کیٛاہ آسہِ؟ نوٚو آسہِ۔ تیٚلہِ کیٛاہ کرو یتھ پلوس؟ تیٚلہِ چھُ یہِ پلو دپان، مےٚ چھٔکِو تُہۍ عطر، مےٚ چھٔکِو سا گۄلاب آب تُہۍ۔ وإذا كان دنسا، اگر ملدار اوس، اگر پلو کیٛاہ اوس؟ فالصابون والماء أنفع، تیٚلہِ چھُ ضروٗری صابن تہٕ آب امہِ خٲطرٕ کیٛاہ؟ اشارٕ دیُتُن، دوٚپُن، ہے، اگر کانٛہہ انسان گۄناہ گار چھُنہٕ کینٛہہ، سُہ کٔرِن تسبیح۔ زیادٕ زیادٕ کٔرِن سُہ کیٛاہ؟ تٔمۍ سٕنٛدِ خٲطرٕ چھِ افضل کیٛاہ کرٕنۍ؟ تسبیح۔ نتہٕ اگر انسان ملدار چھُ، گۄناہ گار چھُ، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ افضل؟ یہِ کٔرِن زیادٕ زیادٕ کیٛاہ؟ استغفار۔ فتح مکہ گوٚو، وۄنۍ نہ حض تھٲیزیو نہٕ عبادت تُلِتھ۔ فتح مکہ گوٚو، ورأيت الناس يدخلون في دين الله أفواجا، تُہۍ وٕچھوکھ لُکھ جوک در جوک دٲخل گژھان اسلامس اندر، دینس اندر، یا رسول اللہ، فسبح بحمد ربك واستغفره۔ تسبیح لٲگزیو کنٹینیو، استغفار کٔرزیو کنٹینیو، إنه كان توابا۔ ییٚمہِ ساتہٕ أسۍ نظرِ چھِ گژھان انبیاء کرام علیہم الصلوۃ والسلام، علی الاختلاف 124,000، یِمو اندر ٲسۍ پانٛژھ اولو العزم۔ ابراہیم علیہ الصلوۃ والسلام، نوح علیہ الصلوۃ، عیسیٰ علیہ الصلوۃ والسلام، موسیٰ علیہ الصلوۃ والسلام تہٕ سید البشر جناب محمد رسول اللہ۔ یِمن ٲسۍ ونان کیٛاہ؟ اولو العزم۔ اور یِموٕے پیغمبرو اندر اوس اکھ یونس علیہ الصلوۃ والسلام۔ أمِس متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، مےٚ مہٕ دِیِو پریفرنس، مےٚ مہٕ دِیِو فضیلت، مےٚ مہٕ بڑٲیِو زیادٕ کٔمۍ سٕنٛدِ کھۄتہٕ؟ یونس علیہ الصلوۃ، ذی النون۔ چونکہ پیغمبرس اوس آسان بستی اندر اینٹر گژھُن رۄب سٕنٛدِ اجازتہٕ سۭتۍ، نیرُن تہِ اوس آسان تمے ساتہٕ، ییٚمہِ ساتہٕ اجازت یِیہِ کٔمۍ سُنٛد۔ مگر ییٚمہِ ساتہٕ أمِس واریاہ زیادٕ مُشکِل آیہِ، واریاہ زیادٕ مُصیبت آو کٔمِس؟ یونس علیہ الصلوۃ درٛاو یہِ۔ وَإِنَّ يُونُسَ لَمِنَ الْمُرْسَلِينَ۔ بے شک حض اوسُے یونس مرسلو اندر، رسولو اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ تمام انبیاء کرامن پٮ۪ٹھ ٲسِن درود و سلام، بالخصوص محمد رسول اللہ۔ إِذْ أَبَقَ إِلَى الْفُلْكِ الْمَشْحُونِ۔ دَپان ییٚمہِ ساتہٕ درٛاو، اجازت ہیوٚتُن نہٕ کٔمِس؟ یا پروردگارن دیُتُس نہٕ اجازت کینٛہہ، درٛاو۔ پروردگارن بنٲو پلاننگ اکھ، أمِس کِتھ کٔنۍ دِمہٕ بہٕ یہِ ژینوٕنۍ؟ اے پیغمبر، ژےٚ کوٚرُتھ نہٕ صحیح، ژےٚ گوٚوُے اجتہادی خطا، ژٕ کیازِ درٛاوُکھ اجازتہٕ؟ درٛاو یہِ۔ دَپان یُتھُے سمندرس اندر ووت، نایہِ منٛز کھوٚت، إِذْ أَبَقَ إِلَى الْفُلْكِ الْمَشْحُونِ۔ ناو لگہِ ڈُبنہِ۔ دوٚپُکھ، ہے، أکِس چھِ ضروٗری کیٛاہ دِنۍ؟ نتہٕ گژھو سٲری ہلاک۔ مگر وۄٹھ کُس دی؟ وۄٹھ کُس دی؟ یہِ چھُ موتس پان حوالہٕ کرُن۔ پسند اوس رسول اللہ صلی اللہ علیہ وسلم۔ اور بہتر چھُ، ییٚلہِ کُنہِ مسلس اندر کیٛاہ آسہِ، پرابلم یی، تتٮ۪ن گژھِ کیٛاہ دَپُکھ، تتٮ۪ن ٲسۍزیو چیٖرِ ترٛاوان۔ تتٮ۪ن ٲسۍزیو کیٛاہ ترٛاوان؟ یِمو تہِ کوٚر حسبِ معموٗل، یِمو ترٛوو کیٛاہ؟ یہِ چھَنہٕ کانٛہہ قصہٕ کہانی کینٛہہ، یہِ چھُ قرآن۔ یہِ چھُ قرآن۔ یِمو تہِ ترٛوو چیٖرِ، یہِ چھُ سورہ صافات۔ ییٚمہِ ساتہٕ چیٖرِ ترٛٲوُکھ، اَتہِ درٛاو ناو یوٗنُس علیہ الصلوۃ۔ یِمو دوٚپ، ہے، ہے، نہ، یہِ گوٚو غلط۔ وۄنۍ دِیا یِہوٚے وۄٹھ۔ دوٚیمہِ لٹہِ ترٛاوو چیٖرِ۔ مُفسِریٖن چھِ رقم طراز دَپان، دوٚیمہِ لٹہِ آیہِ کیٛاہ ترٛاونہٕ؟ بیٚیہِ تہِ درٛاو ناو یوٗنُس علیہ الصلوۃ۔ دوٚپُکھ، ہے نہ، وۄنۍ آزماوو بیٚیہِ اَکہِ لٹہِ۔ یِمن باسیو، یِہُنٛد غرض اوس، یِہُنٛد مدعا و مقصد اوس، ناو گوٚژھ نہٕ نیرُن کٔمۍ سُنٛد؟ یوٗنُس علیہ السلام۔ مگر یہِ چھِ اللہ تعالیٰ سٕنٛز پلاننگ۔ ترٛیٚیِمہِ لٹہِ ترٛووُکھ، ناو درٛاو یوٗنُس علیہ الصلوۃ۔ وۄٹھ چھِ دِنۍ۔ إذ أبق إلى الفلك المشحون فساهم فكان من المدحضين۔ چیٖرِ حظ ترٛووُکھ، تتہِ درٛاو ناو یوٗنُس علیہ الصلوۃ۔ فالتقمه الحوت وهو مليم۔ سُہ حظ نینگلو گاڑِ۔ پتہٕ اوس پننِس پانس پٮ۪ٹھ پانے ملامت کران، یا رسول اللہ، کُس؟ یوٗنُس علیہ الصلوۃ۔ ونُن یُس زن مےٚ وجہ شاہد ونُن چھُ، فلولا أنه كان من المسبحين، اگر نہٕ سُہ تسبیح بیان کرِ ہا کتہِ؟ گاڑِ ہٕنٛدِس شِکمس اندر۔ اگر نہٕ سُہ مغفرت منگہِ ہا، تسبیح بیان کرِ ہا، رب العالمینس کُن زارٕ پار کرِ ہا، للبث في بطنه إلى يوم، تیٚلہِ تھاوان قیامت کِس صبحس تام گاڑِ ہٕنٛدِس شِکمس اندرٕے، یا رسول اللہ۔ مگر کٔمۍ بچو؟ ییٚمہِ ساتہٕ تسبیح و استغفار کوٚر۔ علماء کرام چھِ، مفسرین کرام مختلف اقوال بیان کران، کینٛہہ دپان تِمو پوٚر تتہِ نماز، مگر اکثر چھِ دپان تِمو کوٚر دعا، لا إله إلا أنت سبحانك إني كنت من الظالمين۔ تُہۍ وٕچھِو یہِ دعا، ییٚمہِ ساتہٕ أسۍ میٖنِنٛگ چھِ أتھۍ پران، لا إله إلا أنت، گۄڈٕنیتھ چھُ واسطہٕ دِوان توحیٖدُک۔ کٔمِس؟ کوٗتاہ خۄش آسہِ پروردگار گژھِ۔ بندٕ چھُ میانہِ توحیٖدُک اقرار۔ سبحانک، پروردگار، ژٕ چھُکھ پاک تہٕ منزہ۔ کمہِ نِش؟ ژٕ حظ چھُکھ فی کُنہِ عیب نِش پاک تہٕ منزہ۔ إني كنت من الظالمين۔ خطا اگر آسہِ، سُہ آسہِ مے۔ پرابلم اگر آسہِ، سۄ چھِ مے۔ یہِ ادا چھِ پسند پروردگارس، یہِ ٲس پسند رسول اللہ صلی اللہ۔ اوے گوٚژھ یاد کرُن سید الاستغفار۔ موبایلس اندر گوٚژھ سرچ کرُن سید الاستغفار۔ یعنی یُس أسۍ مغفرت طلب چھِ کران پروردگارس، دعا سُہ یتھ زن وننہٕ آو سید، اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت۔ أعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي وأبوء بذنبي فاغفر لي فإنه لا يغفر الذنوب إلا أنت۔ سید الاستغفار کیازِ آو وننہٕ؟ اتھ منٛز چھُ پروردگارس ربوبیتُک سوال یِوان۔ اتھ منٛز چھُ بندٕ اکھ پنٕنۍ محتٲجی، پنٕنۍ ذلالت پیش کران۔ کٔمِس برونٛٹھ کنہِ؟ اللہ تعالیٰ ہس برونٛٹھ۔ اگر نہٕ سُہ تسبیح بیان کرِ، سُہ تھاوان قیامت کِس صبحس تام گاڑِ ہٕنٛدِس شِکمس اندرٕے، یا رسول اللہ صلی اللہ علیہ وسلم۔ لہذا انسان گوٚژھ نہٕ رمضان مۄکلیو تہٕ بس، یہِ گوٚژھ امہِ پتہٕ تہِ توبہٕ، امہِ پتہٕ تہِ استغفار، امہِ پتہٕ تہِ تسبیح بیان کرُن۔ اوے چھُ علامہ ابن تیمیہ رحمۃ اللہ علیہ کران بیان، دپان قرآن سنت اندر چھِ 10 اشیاء اسہِ میلان یِم زن مغفرتٕکۍ سبب چھِ۔ اکھ حظ چھُ تِمو منٛز، سُہ گوٚو استغفار، سُہ گوٚو استغفار۔ اکھ گوٚو توبہٕ۔ انسان چھُ توبہٕ کران، پروردگارا بہٕ چھُسے یِمو گۄناہو نِش رجوع۔ استغفار گوٚو توبس سۭتۍ سۭتۍ، پروردگارا میانٮ۪ن گۄناہن پٮ۪ٹھ تھٲیزِ کیٛاہ؟ پردٕ۔ میانٮ۪ن گۄناہن پٮ۪ٹھ تھٲیزِ پردٕ، تھٲیزِ میانٮ۪ن گۄناہن پٮ۪ٹھ۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، حدیث مبارکس اندر فرمو رسول اللہ، طوبیٰ، طوبیٰ گٔے خوشخبری۔ کینٛہہ دپان طوبیٰ چھِ جنتس منٛز کُل اکھ، کینٛہہ دپان طوبیٰ چھِ جنتس اندر جاے اکھ۔ طوبیٰ خوشخبری ٲسِن، ییٚمہِ ہسا لوٚب قیامتُک دۄہ پننِس نامہ اعمالس اندر استغفارا کثیرا۔ ییٚمۍ زیادٕ زیادٕ لوٚب کیٛاہ؟ زیادٕ زیادٕ لوٚب استغفار قیامتس۔ لہذا استغفار ہیٚکہِ انسان بازرس منٛز تہِ کٔرِتھ، دُکانس پٮ۪ٹھ تہِ کٔرِتھ، امہِ خٲطرٕ چھنہٕ کانٛہہ قٲد، امہِ خٲطرٕ چھنہٕ قٲد کانٛہہ۔ اوے ٲسۍ زیادٕ پہن استغفار دعا کران کمہِ ساتہٕ؟ رسول اللہ۔ اسہِ چھُ گوٚمُت، بہٕ اوسُس اوترٕ تہِ کتٮ۪س تام ونان، اسہِ چھِ یہِ بٔڑ پرابلم گٔمٕژ۔ ییٚمہِ ساتہٕ أسۍ نماز چھِ مۄکلاوان، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال، تہٕ لاگان چھِ منٛگُن۔ نہ، بلکہ ٲسۍ زیادٕ دعاہن ہُنٛد اہتمام کران تشہدس اندر رسول اللہ، تشہدس اندر، التحیاتس اندر۔ نماز پٔرِتھ اوس آسان اذکار، نماز پٔرِتھ ٲسۍ آسان دعا، ٲسۍ زیادٕ آسان کمہِ ساتہٕ؟ تشہدس اندر۔ اوے ٲسۍ پران، اللہم انی اعوذ بک من عذاب القبر ونعوذ بک من عذاب جہنم ونعوذ بک من فتنة المحیا۔ ونعوذ بك من فتنة المسيح الدجال۔ اللهم إني ظلمت نفسي ظلما ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور۔ یِم امہِ پتہٕ دعا یاد آسن سنت سۭتۍ یِم ثٲبت چھِ، علماء دپان تِم ٲسِو پران۔ البتہ ییٚمہِ پتہٕ نماز مۄکلٲیِو، آیت الکرسی پٔرِو، دوٚیُم کلمہٕ یتھ أسۍ ونان چھِ سُہ پٔرِو، تسبیح پٔرِو، اذکار کٔرِو۔ زیادٕ زیادٕ ٲسۍ اذکار کران نماز پٔرِتھ۔ رسول اللہ فرمو، خوش قسمت چھُ سُہ انسان ییٚمۍ زن پننِس نامۂ اعمالس اندر کیٛاہ لوٚب؟ استغفار لوٚب زیادٕ۔ لاسٹُک نۄقطہٕ کرٕ بہٕ بیان، سُہ گوٚو یہِ، فرمو رسول اللہ، إن الرجل لترفع درجته في الجنة۔ یہِ تھٲیزیو یاد، بالخصوص یِم زن ییٚتٮ۪ن اولاد آسن بِہِتھ، یِمن مول موج گُزریومُت آسہِ یا زِندٕ آسہِ۔ اگر گُزریمٕتۍ چھِکھ، پروردگار کٔرنکھ مغفرت، اگر زِندٕ چھِکھ، زِندٕے کٔرنکھ مغفرت۔ یہِ حدیث مبارک چھُ لاسٹس یاد تھاوُن، استغفارس فٲیدٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، جنتس اندر ہسا یی أکِس انسانس کیٛاہ دِنہٕ؟ بلندی دِنہٕ۔ اگر یہِ پٲنٛژمِس پٲیِس پٮ۪ٹھ آسہِ، أمِس کھالہِ پروردگار 20مِس پٲیِس۔ چونکہ جنتس چھِ درجات، ساروی کھۄتہٕ عظیم درجہ چھُ جنت الفردوس۔ اوے فرمو رسول اللہ، ییٚمہِ ساتہٕ تُہۍ سوال ٲسِو جنتُک کران، کمیُک ٲسِو سوال کران؟ جنت الفردوس۔ حدیث مبارک، أکِس انسان سٕنٛدۍ درجات چھِ یِوان بلند کرنہٕ، فیقول أنى هذا، یہِ انسان چھُ دپان، یہِ کِتھ کٔنۍ؟ میٲنۍ درجات، بہٕ گۄڈنِکۍ پٲے پٮ۪ٹھ آوُس 20مِس پٲیِس کھالنہٕ، یہِ کیٛاہ؟ یاد تھٲیزیو، یِمن مول موج زِندٕ چھِ یا گُزریمٕتۍ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، باستغفار ولدك لك۔ تِکیٛازِ یہِ ہسا کوٚر استغفار چٲنۍ نیٚچی چانہِ خٲطرٕ۔ استغفار کوٚر چٲنۍ نیٚچی چانہِ خٲطرٕ۔ ضروٗری چھُ أکِس اولادس پٮ۪ٹھ گژھان، اگر أمِس مول موج مُسلمان آسہِ، تِہنٛدِ خٲطرٕ کیٛاہ؟ مغفرت منٛگُن پروردگارس۔ اور آمُت چھُ حدیثس اندر یہِ، ولا يزال الولد الصالح يستغفر لأبيه۔ یہِ بچہِ یُس زن پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ مغفرتُک دعا منٛگہِ، حتى يغفر له، پروردگار چھُ تٔمِس کیٛاہ کران؟ مغفرت کران۔ لہذا علامہ ابن تیمیہ رحمۃ اللہ علیہ چھُ بیان کران، دپان، اگر ہسا اکھ انسان گناہ گار آسہِ، اگر پلو آسہِ ملدار، تیٚلہِ چھِ تمہِ خٲطرٕ کیٛاہ ضروٗری؟ صابن تہٕ آب ضروٗری۔ لہذا اگر انسان گناہ گار آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری کیٛاہ کرُن؟ استغفار۔ نتہٕ اگر انسانس پلو صاف چھُ، اگر انسان صاف چھُ گۄناہو نِش، تیٚلہِ کٔرتن کیٛاہ بیان؟ تسبیح بیان پروردگار سٕنٛز۔ تیٚلہِ کٔرتن تسبیح بیان پروردگار سٕنٛز۔ لہذا اتھ سلسلس اندر ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ مجلس ٲسۍ کانٛہہ انعقاد کران، ییٚمہِ ساتہٕ مجلس ٲسۍ کانٛہہ انعقاد کران، لاسٹس ٲسۍ مجلس اختتامس پران، والعصر ٲسۍ نہٕ پران کینٛہہ۔ ییٚتہِ چھِ وُنہِ تہِ مُسلمان، ییٚمہِ ساتہٕ کانٛہہ مجلس چھُ اختتام گژھان، پتہٕ پران والعصر، نہ، بلکہ چھُ صحیح یہِ، سبحانك اللهم ربنا وبحمدك أشهد أن لا إله إلا أنت أستغفرك۔ استغفرک کیٛاہ گوٚو؟ پروردگارا، بہٕ چھُسے ژےٚ مغفرت طلب، استغفار منٛگان مجلس ہٕنٛدِس اختتامس پٮ۪ٹھ پرور۔ ہو سکتا ہے یتھ مجلس اندر تہِ ما آسہِ کانٛہہ خطا تہٕ سہو گوٚمُت۔ لہذا اتھ سلسلس اندر مسلمانو، یۄس زن میٲنۍ مسیج چھِ یہِ، یُس مےٚ سورہ نصر گۄڈٕنیتھ تلاوت کوٚر، اتھ اندر چھُ آمُت فتح مکہس کُن اشار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ حض گٔے مسلمانن غالب، وۄنۍ حض آو اسلامُک بہار مکس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ پتہٕ تہِ حض تھٲیزیو تسبیح جٲری، امہِ پتہٕ تہِ حض تھٲیزیو استغفار جٲری، تِکیازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، من لزم الاستغفار، ییٚمۍ لٲزم بنوو کیٛاہ؟ استغفار، جعل اللہ، تٔمِس چھُ اللہ تعالیٰ کیٛاہ کران؟ أمۍ سٕنٛدِ خٲطرٕ چھُ بناوان وَتہٕ کران آسان، أمِس چھُ رزق تپٲرۍ عطا کران، یپٲرۍ نہٕ أمۍ وہمو گُمانٕے آسہِ کوٚرمُت۔ أسۍ تہِ منٛگو اللہ تعالیٰ ہس، پروردگار کٔرِن سٲنۍ گۄناہ معاف۔ پروردگارس منٛگو، پروردگار، یہِ مجلس بنٲوِن سانہِ خٲطرٕ باعث رحمت، باعث مغفرت۔ پروردگار، یہِ کینٛژھا ییٚتٮ۪ن رُت مۄنگ، پروردگار، تتھ پٮ۪ٹھ دِزِ عمل کرنُک توفیق۔ پروردگار، یہِ کینٛژھا ییٚتٮ۪ن خطا گوٚو، پروردگار، سُہ کٔرزِ معاف۔ پروردگار، یِم تہِ بیمار، شفاء کاملہ کرُکھ عطا، شفاء عاجلہ کرُکھ عطا۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب.